السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أخلص نياتنا لوجهك الكريم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم انصر المسلمين المستضعفين في كل مكان، آمين يا رب العالمين. تمام تعریفات اللہ تعالیٰ ہس کن، اس وحدہ لا شریک چھ یمس نہ یہ کائنات بناونس مز امکن امک معاملات چلاونس مز رزق دنس مز پید کرنس مز اور عبادتس مز اور ناون تو صفاتن مز کان تہ شریک چھ، اس تنہ تنہا عبادت کو مستحق چھ. یتھ پٲٹھۍ اللہ تعالیٰ یہِ کایِنات بناونَس منٛز کُن چھُ، یِتھ پٲٹھۍ نہٕ تٔمِس یہِ کایِنات بناونَس منٛز کانٛہہ تہِ شریٖک چھُ، تِتھَے پٲٹھۍ چھُنہٕ اللہ تعالیٰ ہَس عبادتَس منٛز تہِ گوٚژھ نہٕ اللہ تعالیٰ ہَس کانٛہہ تہِ شریٖک یُن ٹھہراونہٕ. اللہ تعالیٰ چھُ فرماوان سورہ بقرہَس منٛز، یا ایُہا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون. اے لُکو، تٔمِس رۄبہٕ سٕنٛز عبادت کٔرِو ییٚمۍ پٲدٕ کٔرمٕتۍ چھُنو. اَتٮ۪ن چھُ گۄڈٕ اِبتِداہَن خطاب کَران اللہ تعالیٰ مکہٕ کٮ۪ن مُشرِکَن کُن، کیٛازِ تِم ٲسۍ مانان کہِ اللہ تعالیٰ چھُ رۄب ییٚمہِ کایِناتُک. تِمَن اگر کانٛہہ وَنہِ ہا کہِ ؤنِو سا روٗد کُس چھُ ترٛاوان آسمان، رِزِق کُس چھُ دِوان، تِم ٲسۍ وَنان کُس چھُ دِوان؟ اللہ تعالیٰ. گوٚو تِم ٲسۍ توحیٖدِ رُبوٗبی، یَتھ أسۍ وَنان چھِ توحیٖدِ رُبوٗبی، تِم ٲسۍ اللہ تعالیٰ ہَس رۄب مانان. اور اللہ تعالیٰ فرمو تِمَن، اے لُکو، تٔمِس رۄبہٕ سٕنٛز عبادت کٔرِو، تٔمِس رۄبہٕ سٕنٛز عبادت کٔرِو ییٚمہِ تُہۍ تہِ پٲدٕ چھِنو کٔرمٕتۍ اور تۄہہِ بوٗٹھِم تہِ چھِنہٕ پٲدٕ کٔرمٕتۍ. گوٚو یُس چیٖز تِم مانان ٲسۍ مکھٕکۍ مُشرِق، رۄبَن کوٚر تِمَن تَمے ذٔریعہٕ سُے بَنووُن تِمَن خٕلاف حُجت کہِ اگر تُہۍ سُہ اللہ تعالیٰ رۄب چھُ وَن مانان، ییٚمہِ کایِناتُک بَناوَن وول چھُ وَن مانان، تیٚلہِ چھُو تۄہہِ لازِم بَنان کہِ تُہۍ گٔژھِو تٔمسٕے اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ. گوٚو سُہ یِہوٚے چھُ، اَکھ اِنسان وَنہِ بہٕ چھُسَن مانان اللہ تعالیٰ رۄب، خالِق مالِک، رِزِق دِنہٕ وول چھُسَن مانان، اولاد دِنہٕ وول چھُسَن مانان، لیکِن پَتہٕ آسہِ سُہ اللہ تعالیٰ ہَس ترٛٲوِتھ باقٕیَن عبادت کَران، سُہ آسہِ اللہ تعالیٰ ہَس ترٛٲوِتھ باقٕیَن ناد لایان، سُہ آسہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ بغٲر باقٕیَن خٲطرٕ نظر و نیاز مانان.
چاہے سُہ مقرب فرشتہ ٲسۍتَن جبریل علیہ الصلوۃ والسلام، چاہے ساروی کھۄتہٕ برگُزیٖد پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم ٲسۍتَن، یُس اللہ تعالیٰ ہس ترٛٲوِتھ یِہٕنٛز تہِ عبادت کَرِ، سُہ تہِ چھُنہٕ مُوحِد کینٛہہ، بٔلکہِ سُہ چھُ شِرکَس منٛز. گوٚو تَمام تعریٖفات شوٗبَن تٔمسٕے اللہ تعالیٰ ہَس کُن یُس وحدہُ لا شریٖک چھُ. یِتھ پٲٹھۍ أسۍ سُہ کایناتَس بَناونَس منٛز کُن چھِنہٕ زانان، تِتھَے پٲٹھۍ پَزِ اَسہِ اللہ تعالیٰ عبادتَس منٛز تہِ کُن زانُن، صرف تہٕ صرف ہر کُنہِ قٕسمٕچ عبادت صرف تہٕ صرف کٔمِس خٲطرٕ کَرٕنۍ؟ اللہ تعالیٰ ہَس خٲطرٕ. بیٚیہِ ٲسِن دروٗد و سلام محمد الرسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بَنٲیِتھ سوزنہٕ آیہِ. یِمو پَتہٕ بیٚیہِ کانٛہہ پیغمبر یی نہٕ سوزنہٕ، عیسیٰ علیہ الصلوۃ والسلام یی، لیکِن تِم یِن اُمتی بٔنِتھ رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدۍ. گوٚو اس لیے ییٚمہِ ساتہٕ اللہ تعالیٰ ہَن مبعوث کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہَن کَرِ پانَس تام واتناوَن واجنہِ سارے وَتہٕ بنٛد، سِوایہِ تھٲو اللہ تعالیٰ ہَن سۄے وَتھ یَلہٕ ییٚمِچ رہنمٲیی کَرنہٕ خٲطرٕ آیہِ محمد الرسول اللہ صلی اللہ علیہ وسلم. اس لیے اگر اَسہِ اللہ تعالیٰ رٲضۍ کَرُن چھُ، رۄبہٕ سٕنٛدِ ناراضگی نِش بَچُن چھُ، جنت حاصِل کَرُن چھُ، تیٚلہِ چھُ اَسہِ سۄے وَتھ اِختیار کَرٕنۍ یُس ہاونہٕ خٲطرٕ آیہِ محمد الرسول اللہ صلی اللہ علیہ وسلم، یُس تِمَن پٮ۪ٹھ قرآن آو نازِل کَرنہٕ، اور پَتہٕ یُس تِمو احادیث مُبارکو تَتھ قرآنَس تشریٖف فرمٲو، اور یِتھ پٲٹھۍ تٔمۍ صحابَن ہِنٛدِس أکِس جماعتَن، یُس صحابَن ہِنٛز جماعت اللہ تعالیٰ ہَن چُنہِ أمِس پیغمبرَس خٲطرٕ صلی اللہ علیہ وسلم و رضی اللہ عنہُم، یِتھ پٲٹھۍ تِمو پَتہٕ یہِ قرآنہٕ سُنت اٮ۪پلاے کوٚر، یِتھ پٲٹھۍ سُہ اَپنوو، پنٛنیو فِکرو تہٕ خیالو کَڑو نہٕ أسۍ قرآنَس تہٕ حدیٖثَس پَنٕنُے پَنٕنُے معنیٰ، بٔلکہِ اَسہِ چھُ تٔتھۍ جماعتَس کُن گژھُن یِتھ پٲٹھۍ تِمو یہِ قرآنہٕ سُنت اَپنوو، تِتھَے پٲٹھۍ چھُ اَسہِ تہِ اَپناوُن. صحابَن ہِنٛز جماعت کۄس جماعت ٲس؟ بہٕ اوسُس وٕنی وٕچھان موبایلَس پٮ۪ٹھ، میون دوس اَکھ چھُ، تٔمۍ اوس سٹیٹَس تھوٚومُت، چھُنا وَٹسیپَس پٮ۪ٹھ تھاوان سٹیٹَس، تٔمۍ اوس لیوٚکھمُت اگر تۄہہِ کانٛہہ پِرٛژھِو صحابہ کَم ٲسۍ، تٔمۍ اوس لیوٚکھمُت أزکِس کانٹٮ۪کسٹَس منٛز کہِ اگر تۄہہِ وَنیو صحابہ کَم ٲسۍ، اَسہِ چھِ پَتہ کہِ صحابہ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ہِنٛدۍ سٲتھی، تِہِنٛز جماعت. وَنان اوس کہِ تُہۍ ؤنۍزیو تٔمِس صحابہ ٲسۍ تِم یِمو قیصر تہٕ کِسرا سٕنٛز سلطنت پھٕٹرٲو. صحابہ ٲسۍ تِم یِمو کیٛاہ قیصر تہٕ کِسرا سٕنٛز سلطنت پھٕٹرٲو. تِم ٲسۍ تَمہِ ساتہٕ یِوان کیٛاہ سُپَر پاوٲرٕس ٲسۍ تِم تَمہِ ساتہٕ دُنیِہِکۍ، رومَن اٮ۪مپایر بیٚیہِ پٔرشِیَن اٮ۪مپایر. صحابہ گٔے تِم، نَنہٕ وٲری ٲسۍ تِم، سازو سامان روٚستُے ٲسۍ تِم، تِمو ژھٕنۍ تِم دۄنوَے سلطنت پھٕٹرٲوِتھ، پٔتھرِس سۭتۍ مِل یعنی خاکَس منٛز مِلایَکھ تِم دۄنوَے سلطنت. گوٚو اَسہِ تہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ کَرِ اَسہِ پَنُن فضل عطا اگر أسۍ بیٚیہِ تٔتھۍ طٔریٖقَس کُن یِمو، تٔتھۍ صحابَن ہِنٛدِس طٔریٖقَس پٮ۪ٹھ یِمو، اللہ تعالیٰ کَرِ اَسہِ دُنیاہَس منٛز بیٚیہِ عزت عطا، بیٚیہِ عظمت عطا، یِتھ پٲٹھۍ سانیو اَسلافو اَتھ قرآنہٕ سُنتَس پٮ۪ٹھ پٔکِتھ عزت حٲصِل کوٚر، عظمت اللہ تعالیٰ ہَن عطا کٔرنَکھ. اگر اَسہِ اَمہِ قرآنہٕ سُنت نِش دوٗر ژَلو، تیٚلہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ اللہ تعالیٰ کَریو تۄہہِ پٮ۪ٹھ ذِلت مُسلط، اللہ تعالیٰ کَریو تۄہہِ ذٔلیٖل تہٕ رُسوا، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ پَنُن پان، اللہ تعالیٰ کٔرِن اَسہِ بیٚیہِ عزت عطا، یہِ ذِلت تہٕ پٔستی تُلِن اَسہِ نِش واپَس تھوٚد. آمیٖن یا رب العالمیٖن. حمد و ثنا بیٚیہِ دروٗد سلام پَتہٕ چھُ پَنُن اَسہِ یِتھ پٲٹھۍ اَسہِ بوٗزمُت آسیو تۄہہِ کہِ ٹاپِک کیٛاہ چھُ، یَتھ موضوٗعَس پٮ۪ٹھ اَسہِ کَتھ چھِ کَرٕنۍ، سُہ کیٛاہ ٹاپِک چھُ تۄہہِ چھو پَتہ کٲنٛسہِ ما چھو پَتہ؟ ٹاپِک چھُ اَسہِ محبت النبی صلی اللہ علیہ وسلم، نبی صلی اللہ علیہ وسلمَن سۭتۍ محبتَس متعلق، یا پَتہٕ چھُ دروٗدَس متعلق تہِ آمُت، لیکِن یہِ چھُ واریاہ بوٚڑ ٹاپِک تہٕ أسۍ وٕچھو کہِ أسۍ کوٚتَن تام واتو اَتھ زیادٕ ٹایمَس ما چھُ رَٹُن، پَتہٕ چھُ اِنسان تھکان. یعنی اَتھ ٹاپِکَس پٮ۪ٹھ کَتھ کَرنہٕ برونٛٹھ چھُ تھاوُن تۄہہِ اَکھ چیٖز یاد. مِثال بہٕ چھُس نا مےٚ چھُ ناو منظوٗر احمد میٖر، کیٛاہ چھُ مےٚ ناو؟ منظوٗر احمد میٖر، ٹھیٖک چھُ. یعنی یہِ ناو چھُ کٲفی آسان. بیٚیہِ چھُ مےٚ کوٚرمُت یعنی ڈاکٹر کیٛاہ، مےٚ چھُنہٕ ہُہ پی اٮ۪چ ڈی وی اٮ۪چ ڈی کوٚرمُت کینٛہہ، مےٚ چھُ کوٚرمُت بیچلٲرٕس اِن وٮ۪ٹنٔری ساینسٕز، پَتہٕ چھُ مےٚ کوٚرمُت ماسٹٲرٕس تہِ وٮ۪ٹنٔری پیتھالجی منٛز، اور رِسٲرٕچ کوٚر نہٕ مےٚ تَتھ منٛز کِہیٖنۍ، کیٛازِ تَتھ چھِ وجوٗہات، تَتہِ اوس نہٕ سامان تَتھ متعلق اٮ۪ویلیبٕل کِہیٖنۍ. اس لیے بہٕ چھُس سُہ ڈاکٹر، بہٕ چھُس نہٕ یعنی سُہ پی اٮ۪چ ڈی یا شرعی علوٗمَن منٛز چھُنہٕ مےٚ پی اٮ۪چ ڈاکٹریٹ کٔرمٕژ. اِسلیے سۄ ڈِگری گژھِ ہوکُن تھاوٕنۍ، سُہ چھُنہٕ وَنُن آسان کِہیٖنۍ. تَتھ منٛز چھِ کانٛہہ حیثیت، حیثیت چھِ تَتھ یہِ کینٛژاہ اِنسانَن اِسلام خٲطرٕ کوٚرمُت اوس، اور رسول اللہ صلی اللہ علیہ وسلم ٲسۍ صحابَن ہمیشہِ دِوان نِسبت کوکُن دیٖنَس کُن. مِثال تَوَے چھِ أسۍ وٕچھان ییٚلہِ أسۍ صحابَن ہِنٛز سیٖرت تہِ وٕچھان، ژےٚ چھَنہٕ لیکھِتھ یہِ ہَسا اوس بدری صحابی، چھِنا أسۍ وَنان بدری صحابی، مطلب کیٛاہ چھُ؟ أمۍ ٲس غزوَے بدرَس منٛز شموٗلیت کٔرمٕژ، ژےٚ یِتھَے پٲٹھۍ أمِس ہَسا چھِ غزوَے عہدَس منٛز شموٗلیت کٔرمٕژ، فَلٲنۍ فَلٲنۍ بَے اَتے رِضوانَس منٛز ہَسا اوس شامِل. تَتہِ چھُنہٕ آسان گۄڈٕ تِہُنٛد جاب لیکھِتھ، ما چھِ آسان نوکری لیکھِتھ، یہِ کوٗتاہ پونٛسہٕ اوس کَماوان. سُہ آسہِ واریاہ پونٛسَن متعلق آسہِ تیٚلے ذِکر ییٚلہِ تِم پونٛسہٕ تہِ آسَن تٔمِس کَتھٕ لٲگمٕتۍ اللہ تعالیٰ سٕنٛدِ وَتہِ.
اوسمه جيم سوين ائمه تي اسمت مثال امام ابو حنيفه رحمه الله عليه تمس كبره بزنس كران اوسمه علماء ما اسن طلاب علم ما اسن تمن غست تم غسن پن ات ست كماوين اسن تم غسن باكن پر ڈیپینڈ روزين كي هنت لیکن اگر کا عالم کا طالب علم پن پن وقف کر دین خاطر لوکن چ بنا ذمہ داری کی تھون تم سن خیال لوکن چ بنا ذمہ داری ات پٹ تم واری پان زینان چ تم تھون تم سندن یمن اخراجات ہنت خیال اوا سمجھ گو غرض چھ کہ یوس بہ ات متعلق ونان سون تعارف کیا چھ نی تو شو انگریز چھ نا انگریز کف کافر اگر تم تہ طریقس پٹ روزن تہ ہن ٹھکان کیا چھ جہنم اس کا سن تم فالو کرن محمد رسول اللہ صلی اللہ علیہ وسلم تہ چھ سم بڑ بڑ سکالر تہ ہن مثال اخ سکالر تمس ناو جان ہوور تمس چھ ابن تیمیہ رحمۃ اللہ علیہ پٹ ریسرچ یعنی تمس پورم ابن تیمیہ سن تم تم کتاب یم نی یت اسن کسے پرمس اش ابن تیمیہ صوبن العقیدۃ الواسطیہ یاد لکھ رسال کزن تم پیجن پٹ امہ ہور چھ پتہ پران تدمری سہ لکھ رسال چھ زیادہ بوڑ یعنی کی کتاب چھ اس مخصوص یاد یم تمس ابن تیمیہ صوبن بج کتاب چھ نا مثال منہاج السنہ یا درء تعارض العقل والنقل یا بیان و تلبیس الجہمیہ بج بج کتاب یت مز کیا فلسف سی برت چھ یت مز فلاسفرن ابن تیمیہ صوبن رد کورمت چھ تم چھ بہران اس بہران تمن ات لاگنس مگر سہ جان ہوور چھ نا تم چھ یسن کتابن پہ سرچ کورمت یل تمس لیکچر چھ کن جائے آسان اس اناؤنسمنٹ چھ نا کران سہ ونان نو جان ول کم اینڈ ہی ول ڈلیور اے لیکچر جان مے ون پروفیسر جان ہوور پتہ مد ذلہ العلی چھ نا زٹ زٹ لقب اگر اس لقب اخ کھولک نا کم اس کیا گھن حتاک ہے نسا ون کیا دلیل وہ غرض چھ کہ اس گھو ات مز گلو نش بچن آ سمجھ تو سوشل میڈیا سے ہر کان ہر کنس زانان چھ نا تم تمس دوس ٹھیک امس پانچ ساس دوس فیس بکس پہ لیکن پن پتہ امس ات مزہ بوزن زور پانچ تم اتے تمہن پانچن ساسن مز آ سمجھ یہ تم تہند خوشی موجود یہ فیس بک آسان چلاوان یہ زانان تہ پن مول موج آسان اتھی بہت کٹھس مز تہند خوشی ہند خیال آسان امس کہین تہ وہ غرض چھ کہ یہ اس ابتداہن اس تھون اخ چیز یاد گو اس ٹاپک محبت محبت النبی صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم ہند محبت گڈنک چیز وچو اس ات مز کہ نبی صلی اللہ یعنی محبت کیا گو یہ زیادہ بوڑ ٹاپک کی یعنی محبت کیا گو سہ ون بہ تھی دم چیز وچو اس ات مز سہ گو اس کیا کرو نبی صلی اللہ علیہ وسلم سیت محبت یعنی محمد صلی اللہ علیہ وسلم سیت کیا گھس اس محبت آسن ات کیا وجوہات پت کن آو سمجھ اور تریم چیز وچو اس سہ گو کہ کم علامات یمو سہ تر فکر کہ امس شخص ہسا رسول اللہ صلی اللہ علیہ وسلم سیت محبت اور ژورم چیز سہ گو تم کم کم چیز یمو سہ اس ات محبتس مز زیادتی گھس اضافہ گھس اس نا سی یسان کہ اس گوس گھن زیادہ زیادہ محبت رسول اللہ صلی اللہ علیہ وسلم سیت آو سمجھ یم بنیادی چیز اور پتہ اگر اس آو موقع سہ گو پتہ محبت تقاض چھ کہ یا نبی صلی اللہ علیہ وسلم سم حقوق تمو مجھ اخ حق کہ اس گھو تمہن پہ درود سوزن آو سمجھ صلات سوزن رسول اللہ صلی اللہ علیہ وسلم پہ سہ وچو اس وچو کہ اس کوتاہ وقت لگے ات گو گڈنک چیز ون مے کیا اس وچو محبت کت چھ اس ونان محبت اس لفظ چھ نا محبت ابن القیم رحمۃ اللہ علیہ فرماوا لا توصف المحبۃ ولا تحد بحد ونان محبت اس ہیکو نا اس وصف بیان کرت کی نو ہیکو اس ڈیفینیشن ای دت یہ چھ اکھ احساس آسان یہ ہیکو نا الفاظن مز بیان کرت اوا سمجھ مکلو نا مے ونتی گڈنک ہسٹری کیا واریہ لوکٹ کیاز محبت اس ہیکو نا اس کیا ڈیفینیشن دت کہین امیک لفظ ای چھ اس سمجھاوان کہ یہ کیا گھس آسن محبت چھ جذب اکھ احساس اکس انسانس آسان زبان سیت چھ نا ہیکان یہ ادا کرت اوا سمجھ لیکن ام سندو حرکاتو سیت چھ پتہ تران فکری کہ امس ہسا چھ محبت فلن شخص سن سمجھ چھ یوان ات پہ تم مشہور آو بوزمت مجنون سن ناو چھ بوزمت مجنون چھ نا مجنون لال مجنون چھ نا بوزمت سوسمت چھ شخص اخ یہ فرضی کہانی کی سوسمت شخص اخ مجنون سہ گو کمس پتہ اکس زنہ پتہ گو سہ دیوان امس لیلا اس ناو کیا اس ناو سہ صحیح کران کن غلط اس کران سہ اس غلط کران اس لیے اچھا پرن ضروری کہ پتہ کن کمو یہ غلط کورمت اور تمہ سیت کیا گو اور تاکہ اس روزو باز آز تہ نا سانہ سوسائٹی مز سن نوجوان اور شادی شدہ اڑ نفر تہ مجنون بنمت چھ نا بنمت گھس تمہ لحاظہ توے پیو یتن مجنون سن تمس اصلی ناو قیس مجنونس اس اصلی ناو کیا قیس یعنی تم ونان مجنونس ونک ونس ون سا ٹھے گھس یہ دنیا اور یہ کیسا دنیا مز گھس یہ کہ لال گھس تم ونک لال ہندس کھورس اس گرد شلاران مجھے سوئی ضرورت یعنی یوتا اس گومت یوتا اس گومت ات محبت مز یعنی سہ گو پہ بالکل دیوان تمس اس پہ ہوش حواس اس تمس کم کران کہین تہ سہ اس منہس مز حجس گومت مجنون پنس گرکن ست
عادي كل كم تاني آلو باني كوري تمشي وسناو ليلى تمو كل آلو تمشي ليلى هم بوزنا ليلى نا وتمشي ساو تشاكر جيور أو تمشي سطلبت شيء ونفرط هود كايز تمشي قشر شاهد بكورك كي هم يا ما هي ماشي سوي ليلى تعرف سامي قو يوتا وسط ديوانه قو متفهمس قو تمشي حركات وشي توس آخر إنسان وانا كي إمش كادري لا شيء قمص قو يحقون ديفاين ألفاظ المز كريت كي ها اتم كي أقو مالكيول كي أقو فلان شيء كي أقو تسبرش إيش فانا لیکن یہ ہیکو نہ کرتھ ڈفائن یہ جذبہ آسان احساس آسان اس دلس مز آسان اور پتہ امک آثار نتائج کپر گسان ام سن ظاہرس پہ ام سن تانن پہ گسان ظاہر امک گوشت سہ مجرون سد محبت سہ باطل قسم محبت آو سمجھ تر پہ گھر پکڑ اکس انسانس اگر اخ انسان یعنی ات محبت مز گرفتار گو ات پہ آز وچان یہ پیشنیٹ لو اس آسان فیس بک تو باقی سوشل میڈیا ذریعہ ات مز گھر بالکل تہ پیون کہین تہ ساروی کھت بہترین محبت اس دون بسن پان ون محبت آس یہ بہترین محبت ات پہ دمس اللہ تعالیٰ اجر باقی گو بالکل باطل یہ شیطنی خیالات بلکہ واریہ یعنی تم وچو کالج یا سکولس مجھے یہ اخ انسان چھنا پران آسان امس گسان دلیل یہ ونان کہ یعنی کہ بچی استن یا بچہ استن یہ ونان مسا فلان ستھ یا فلان ستھ کیا کرن نکاح کرن بالکل مسمم اراد ونان دنیا گھن تعلق پہ لیکن امس بغیر نہ کنس ست نکاح لیکن واریہ وچ مے تم یعنی مثال بہت پران کالج اس ست نا پران تم سمکھے نا پوتس واریہ کال گھت تمو کورمت نکاح تہ بچ تمت یہ متعلق تم نا کہ دنیا گھن ختم تو لیکن نسا ام بغیر نہ تم سو تمو نکاح کورمت یہ بل شیطان سن دھوکہ امس ام بغیر بی بوزن کہین تہ گوس تم محبت نش ام باطل قسم محبت نش گھن پان بچاو پن اشن حفاظت کرن اشن یم حفاظت کر تمی کر سرسی حفاظت اس نش تھی حفاظت مز کہین یم اش غیر محرم کن تجہ پہ امس باقی خیالات تہ پید گھان پتہ امس کیا ذہن تہ آور روزان اور پتہ یہ فحشی مز تس لاسٹس پیوان اللہ تعالیٰ دین اسو ساروی باطل چیزوں نش نجات وہ گوڈنک چیز ون اس محبت اس ون اچھا ڈیفنیشن دن ضرورت کی محبت کیا گو یہ اخ جذبہ امیک لفظ یہ کافی یہ ڈیفائن کرنے خاطر اچھا گو وہ کس ہو محبت اس کمس سی محبت آن اللہ تعالیٰ ست اس گھر محبت آن رسول اللہ صلی اللہ علیہ وسلم ست اور اس گھر محبت آن تم سارے ستن ست اللہ تعالیٰ محبت کران یہ قابل قدر محبت اور یہ سہ محبت اس اسہ جنت مز داخل گھن ذریعہ بنہ اللہ تعالیٰ کرن اس سارے جنت مز داخل گو وی اس نبی صلی اللہ علیہ وسلم ست محبت کرو یتھے اس نبی صلی اللہ علیہ وسلم محبت کرو اس کت کن تر فکر کہ اس نبی صلی اللہ علیہ وسلم ست محبت سہ وچو اس بروٹ کن تنشاء اللہ تعالیٰ سہ وچو اس تمے سات گو وچو اس تم بروٹ اس وچن اس کیا کرو نبی صلی اللہ علیہ وسلم ست محبت اس یہ بوزن یہ اس بہت اوتر کر اخ سوال ون اس کیا گھر آن نبی صلی اللہ علیہ وسلم ست محبت گوڈنک چیز ات مز تو یاد یہ اخ آرٹیکل اصلی تر اس ناؤ لماذا نحب رسول اللہ اس کیا کر محبت رسول اللہ صلی اللہ علیہ وسلم تھی کور میں تھوڑا چینج اور بیس کی چیز ایڈ یہ ہوں تھی انٹرنیٹس پہ بنت تھی آرٹیکل لیکن مے پہ شورمت امہ پہ گوڈنک وجہ اس کیا کرو نبی صلی اللہ علیہ وسلم ست محبت سہ گو کہ یو شر المر او مہ امن احب اخ شخص یہ پگہ تمس ست کھڑا کر قیامتک دہ یم سی تمس محبت آس گو اگر اس محبت کرو رسول اللہ صلی اللہ علیہ وسلم ست اس کمس ست یمو کھڑا کر محمد الرسول اللہ صلی اللہ علیہ وسلم کتہ خوش قسمتی اکس انسانس خطر یعنی محمد صلی اللہ علیہ وسلم تمام انسانوں مز ساروی افضل انسان تمہن ہو چھ ماج زامت پیغمبر یم تہ آئے چاہے اخ لچھ ثوس آس یا کتہ پیغمبر آئے تمہن ہند سردار محمد الرسول اللہ صلی اللہ علیہ وسلم آدم علیہ الصلوۃ والسلام سن اولادن ہند سردار محمد الرسول اللہ صلی اللہ علیہ وسلم تمہن تم خصوصیت اللہ تعالیٰ عطا کرمت یم باقین پیغمبرن تہ اج کہین وچھن کتھ کہ انسانس کیا آسان تم خصوصیت گو یل گوڈنک چیز کیا ون اس یمس ست اکس انسانس محبت آس یہ پگہ امس ست تلن گو اگر اس محبت کرو رسول اللہ صلی اللہ علیہ وسلم ست اس یمو پگہ قیامت دہ تمن ست تلن گو یہ کتہ خوش قسمتی اکس انسانس گو یہ گوڈنک وجہ اس کیا کرو محبت رسول اللہ صلی اللہ علیہ وسلم اور بہ پرسو پہ لاسٹس یم ساری اس تھو ہشار ہاں بیبی مز کڑو اتھ نبر اگر وہ تور آس پرواہ چھ کی لیکن غرض بہ پرس لاسٹس بہ پرس لاسٹس تو پہ ہیک بہ جرمان تہ کر فرموا انس بن مالک رضی اللہ عنہ ونان کہ اکہ دہ ہسا آو یہ آو تھی بوزمت یہ ساری چیز اس بوزمت آسان اخ شخص آو یہ بدو یہ دور علاقہ یہ مدینہ یہ ریگستانی علاقس مز روزان انس ونان رضی اللہ عنہ ونان بہ ہسا اس نیران رسول اللہ صلی اللہ علیہ وسلم اس نیران مسجد نبوی مز نبر اس مسجد نبوی مز نبر نیران اور ژاو یہ شخص ام ون یا رسول اللہ صلی اللہ علیہ وسلم متى الساعة قائمة قیامت کر حضی
یہ اس دور علاقہ پہ آمت یہ سوال پرسن خطر بیس نبی صلی اللہ علیہ وسلم مسجد نبوی مسجد نرائم ساتھ نبر اے ان قیامت کر حضی قال ویلک وماذا اعددت لها رسول اللہ صلی اللہ علیہ وسلم فرموس کشر پہ وان بات مطلب آئی مظہر ٹھیک کیا شد تک خطر تیاری کرمس یعنی یہ کشر ترجم نت گھنت یہ ترجم ویلک گوس نکو تباہ یہ گھن اتن صحیح ترجم اس ما کور بد دعا کورس نی بلکہ ٹھیک ٹھیک کران یوت سوال ٹھیک تیاری تک خطر تم فکان رجل استکان زن تہ گو یہ مای اس شخص امت بوز ٹھیک تیاری کرمز ات خطر ام ون لا شیء مے نا تم تر خطر کیا کہین تہ تیاری الا انی احب اللہ و رسول ہُو اگر اڑ روایت مز آمت مے زیادہ نماز پرمس نفلی نماز چھس زیادہ پران نفلی روز چھس زیادہ تھا کی لیکن مے محبت کمس ست اللہ تعالیٰ سب تم سس رسول ست صلی اللہ علیہ وسلم وچنا حدیث امس فرمو یور رسول اللہ صلی اللہ علیہ وسلم فرموس انت مع من احببت ثاسخ تمسی ست یم ست محبت چھ ونان انس رضی اللہ عنہ ونان اشکر عرض ونحن كذلك اش تہ آس وز تمسی ست یم ست اس محبت چھ ونان رسول اللہ صلی اللہ علیہ وسلم فرمو نعم آ تہ تہ اس تمسی ست یم ست کیا تہ محبت چھ صحابن کم ست ساری کھت زیادہ محبت رسول اللہ صلی اللہ علیہ وسلم ست ونان انس رضی اللہ عنہ ونا فما فرحنا یومئذ بشیء فرحنا بقول النبی صلی اللہ علیہ وسلم انت مع من احببت ونا ام دو گئی نا اس بے کن چیز سے تیوتا خوشی یوتا اس ام سے خوش گئی کہ رسول اللہ صلی اللہ علیہ وسلم فرمو امس ساسک تمس سے یم سے محبت شی اس گئی واریہ زیادہ خوش اور انس اس ونا پتس رضی اللہ عنہ ونس فانا احب النبی صلی اللہ علیہ وسلم ونا اس میں اساس محبت نبی صلی اللہ علیہ وسلم سے و ابا بکر بے شم محبت کمس سے ابو بکر صدیق سید و عمر بیش محبت عمر رضی اللہ عنہما تمن سید و ارجو ان اکون معهم مش امید کی باس تمن سید کمس کمس سید رسول اللہ صلی اللہ علیہ وسلم سید ابو بکر صدیق رضی اللہ عنہ سید اور عمر رضی اللہ عنہ سید بحبی ایاہم کم سب کیا مش تمن سید محبت و ان لم اعمل بمثل اعمالهم اگر چم تس عمل شان کرمس اش اس ہیت کستان نماز پرمس اش ونا کی جنت اش پونس چوا اسے چنس پٹ بہیو کران لیکن انس رضی اللہ عنہ اس دہ وہر یم سات ماج ان خدمت کرنے خاطر رسول اللہ صلی اللہ علیہ وسلم سے اور دہن ورین کر ام خدمت رسول اللہ صلی اللہ علیہ وسلم ام کتا یہ کتا بڑا عمل چھ اور پتہ اسی نماز پرن رسول اللہ صلی اللہ علیہ وسلم سے یا باقی چیز یہ پتہ کران زندگی ہندس پتہ آخری ایام مز بیان کہ اس سے گئی واریہ زیادہ خوش اگرچہ اس عمل چھن تیسا لیکن اس سے محبت رسول اللہ صلی اللہ علیہ وسلم سے محبت ابو بکر صدیق رضی اللہ عنہ سے اور محبت چھ اس کے سے عمر رضی اللہ اور اس تہ ون اس محبت اللہ تعالیٰ سی اس محبت رسول اللہ صلی اللہ علیہ وسلم سی اس محبت تمام صحابن سی اور اس محبت تمام یم اللہ تعالیٰ سن محبوب بند ان اولیاء کرام ون اس تم سارے سی محبت اگرچہ اس عمل چھ تیزا کہین اس امید کہ اللہ تعالیٰ کر اس سارے سی جمع اللہ تعالیٰ کرن اس سارے یمن بہترین ات جماعت سی جمع آمین یا رب العالمین نبی صلی اللہ علیہ وسلم ہند اخ غلام اس آزاد کردہ غلام امس ناؤ ثوبان کیا اس ناؤ ثوبان ونہ امس واریہ زیادہ محبت رسول اللہ صلی اللہ علیہ وسلم سیت اور امس اس صبرہ روزان کی یتھی گھر گھے یہ اس فوراً بی یتھی گھے نا کن نبر یہ فوراً بی رسول اللہ صلی اللہ علیہ وسلم نش ونہ اکہ آو یہ امس جسم واریہ کمزور گومت اور امس رنگ گومت تبدیل یعنی لدر ژھٹ اس امس پھرمس کشر پہ ونان لدر ژھٹ پھرنے یہ بالکل کمزور گومت ونان ام سی بتھ پہ اس غمک آثار ظاہر یہ اس غمگین امس فرمو رسول اللہ صلی اللہ علیہ وسلم فرموس اے ثوبان ژے کم چیزن کورمت چھ یہ رنگ تبدیل ژے کیا غمگین کیا شک ام ون یا رسول اللہ صلی اللہ علیہ وسلم مے نا چھ کان تکلیف کی مے چھ دود داغ چھم نا مے اس پیو یاد آخرت کیا پیو یاد اچھا پیو مزہ آخرت یاد اے ون یا رسول اللہ صلی اللہ علیہ وسلم مے پیو یاد آخرت اور مے حض گو خوف نہ ام ون گڑ ون یا رسول اللہ صلی اللہ علیہ وسلم یل حس بہ تیس نا وچان کہین تہ مے شوق گسان زبردست بہس کن دوی یوان اور بہس تہذ کیا کران زیارت کران لیکن مے حض پیو آخرت یاد مے گو خوف بہ ہوں تت وچتھی کیازی تھی حض یو بلند کرنا کمن ست پیغمبرن ست اور بس اگر بہ جنتس مز داخل گوس تہ بہن تت کہین تہ تھی امن کیا فکر صحابن کیا فکر امس ونان گھس دور گھنے آخرتس مز تہ محمد الرسول اللہ صلی اللہ علیہ وسلم نش ونان پتہ اللہ تعالیٰ کر آیت نازل ومن یطع اللہ والرسول
يم إطاعت كر الله تعالى سنت برسول الله صلى الله عليه وسلم فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين تما يحسا شتيم يمن الله تعالى إنعام كيري تما كما مز أسن من نبيين ومز صديقين ومز شهداء ومز بي صالحين ومز وحسنا أولئك رفيقا بحترين حسا شيم سويته ويمن غنق يعني خوف كي ازغسن جدا غسن آخر تسمز رسول الله صلى الله عليه وسلم نشكيهم كو الله تعالى نقر آيات نازل كي يم أسن الله تعالى جوري من يمني سيت يم سيت يمس محبت يمس شخص آس سمشي يمان و اسكي ازكر محبت إيش صحيح رواية تعالى الشيخ الباني رحمة الله عليه فقه السيرة اسم زمنا يسا شي صحيح رواية و غنق چیز اس کیز کرو محبت رسول الله صلی الله علیه وسلم سید کیز یمس ایک شخص اس محبت آسی الله تعالی تل امس پگا قیام دو دو امس سید ویل اس محبت کرو رسول الله صلی الله علیه وسلم سید الله تعالی تل اسی ان شاء الله تم سید اور یم کفارن سید منافقن سید رب سنن دشمنن سید محبت تو سو وقت تم سید اس ایک انسان چھ ڈیسائیڈ کرن کہ بہ کم سید تھو محبت بہ کس بناون پنن فیورٹ دیم اس کیز کرو محبت رسول الله صلی الله علیه وسلم سید کیازکہ یم نان لیونگ تھنگ ظاہراً آسان یم بے جان چیز آسان تم تس محبت کران رسول اللہ صلی اللہ علیہ وسلم سے اتھ مد روایت مسند احمد مز ابن عباس کران بیان ونان رضی اللہ عنہما ونان یل ہسا رسول اللہ صلی اللہ علیہ وسلم خطبہ دیوان تم اکس خضر منڈس کن خطبہ دیوان پتہ آو اک شخص تم ون یا رسول اللہ صلی اللہ علیہ وسلم بہت بناو تہ خطر ممبر پتہ بنوک ممبر ممبر بنوک سہ سیود ساد ممبر سہ یوتا آسان یہ کتس یہ ممبر کتس توتہ کتس جی پانچتجی ونہ مسجد تیار کہین تہ گڈ اس مسجد کرن تیار تہ سمجھ گو بہرحال اللہ تعالیٰ دی ات اجر لیکن ان چیزن متعلق سنونا یہ زبردست پہ ڈزائن وزائن باقی رسول اللہ صلی اللہ علیہ وسلم مسجد اس نا مسجد نبوی سہ خضر دلین ہز لیکن تھی مسجد مز روجت کر صحابو قیصر تو کسرا سن سلطنت فتح آو سمجھ اس ظاہری زیب و زیادت سیت یعنی زیادہ پہم دھیان دیوان اصل اس کیا گسان پت مشتی کی بس تہ کران تنقید کی غرض کہ یہ چیزن ہند خیال یہ تم زیٹ رٹ وہ ساس رٹن تھی مولوی صاحب نا گو غرض کہ یہ چیزن ہند خیال تھو بہرحال یہ رسول اللہ صلی اللہ علیہ وسلم خاطر ممبر آو بناؤ امہ پتہ کھتم تر پہ یہ سو خضر موڈ اس تمہیں مزہ آئی ودنچ آواز اس پہ لکٹ بچہ ودان خضر منڈی مز اور رسول اللہ صلی اللہ علیہ وسلم گئی اور یہ روٹو کیا اتھ پہ کچھ مزہ رٹان لکٹس بچس اتھے پہ روٹ رسول اللہ صلی اللہ علیہ وسلم ات گئی ون ثوپ ہاں امہ درانے آواز ونان امہ پتہ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اگر نو یہ نال مت رٹان پانس ست قیام تک صبح نا روزہ یہ ودان اتھے پہ ونان حسن بصری اس فرماوان یم سات حسن بصری اس نا یہ حدیث کران بیان ونان تمس اس زیادہ ودن تمس اس زیادہ ودن سہ اس ونان یا عباد اللہ اے اللہ تعالیٰ سنجو بندو الخشبۃ تحن الى رسول اللہ صلی اللہ علیہ وسلم شوقا الیہ بمکانہ من اللہ عز و جل یہ لکری مونڈ ہسا اس ودان رسول اللہ صلی اللہ علیہ وسلم ہند خاطر امس اس شوق رسول اللہ صلی اللہ علیہ وسلم ہند امس اس پھیران رسول اللہ صلی اللہ علیہ وسلم ہند وانتم احق ان تشتاقوا الى لقائه تو شو زیادہ حق تھا کہ تو گسو کیا مشتاق آسن تو گسو انتہائی زیادہ شوق آسن کہ اس کرو ملاقات رسول اللہ صلی اللہ علیہ وسلم خضر موٹ بے جان چیز اس محبت کران رسول اللہ صلی اللہ علیہ وسلم توے کرو اس تے جاندار چھ اللہ تعالی بنائے مت اس تے محبت کرن رسول اللہ صلی اللہ علیہ وسلم اور اتھے پیٹھ چھ اس وشان صحیح بخاری اس مچھ روایت ابو حمید الساعدی رضی اللہ عنہ فرمایا ایک استویل حدیث اس مز ونا یل رسول اللہ صلی اللہ علیہ وسلم وچ احد پہاڑ کیا وچھو احد اس احد کوہ احد یت ونان چھ فرمو هذا جبيل يحبنا ونحبه یہ پہاڑ ہسا چھ اسیت محبت کرا اور اس چھ امس سیت محبت کرا پہاڑ احد پہاڑ چھ محبت کرا کمس سیت رسول اللہ صلی اللہ علیہ وسلم سیت اور رسول اللہ صلی اللہ علیہ وسلم فرمو میت چھ اسیت محبت اس لیے اس تہ کیا ونو اس تہ چھ احد پہاڑ اسیت کیا محبت یتھی ون تور گسو اس ونو پتس دجن مز میت پتس تم پٹ تلت اور پتھو گری اویزان یتہ چھ تم چھ پکچرز تھو لگیت نا نبی صلی اللہ علیہ وسلم ما کور یہ چیز تک مز فرموق صحابن انو سا باقی نہ یہ فرموق نا بلکہ اس یہ اک جذبہ آسان اس ونو کہ یت پہاڑس سے محبت اسمت رسول اللہ صلی اللہ علیہ وسلم سمجھ گوشلی احد پہاڑ نان لیونگ چھ نا یہ کہ لیونگ چھ ظاہرا چھ نا جماعت چھ نا امس اس محبت بلکہ امس گو یہ کم فرمو یہ فرمو رسول اللہ صلی اللہ علیہ وسلم گو ات احد احد پہاڑس متعلق دس گواہی رسول اللہ صلی اللہ علیہ وسلم فرمو امس مے ست محبت کیا اس متعلق ہیکن گواہی دت رسول اللہ صلی اللہ علیہ وسلم کہ یمن ہسا مے ست محبت تلس بنو کہ یقین سانا مے متعلق فرماون رسول اللہ صلی اللہ علیہ وسلم کہ یمس شخصس مے ست محبت تو اس نا اسلاف لیس الشأن ان تحب
يشرو بود معاملك يا استمر خمش محبة فلين است فلين است ولكن الشأن أن تحب بود معامل شو يك تستي محبة كرم شنا قل إن كنتم تحبون الله فاتبعوني يحببكم الله فرما يوكا اگر تو دعوا کران شو الله تعالی سید محبت تو مین اتباع کریو الله تعالی کریو اور محبت ہر کوئی دعوا ہز گس دلیل اس اس تو سوری پنس دل اس پڑ اتا اس ونو کیا اس مت لکھے کیا گوی ہدیت رسول اللہ صلی اللہ علیہ وسلم کی یمس امتی اس اس مسجد محبت یت مسجد مز بہن ویلس اللہ تعالی کرین اس پیس پر سان دل مز نبی صلی اللہ علیہ وسلم محبت اتا امین یا رب العالمین اس متعلق من بو ایک چیز ایک ساتھ اس رسول اللہ صلی اللہ علیہ وسلم یا شوتے بوزمت ایک ساتھ اس رسول اللہ صلی اللہ علیہ وسلم مسجد نبوی اس مسجد ایک مجلس مس اور فرمو کہ ایک دو ہسا اس اک جابرشن ول جابرشن تے امس ایو رامہون ایو امس یا شال ایشن سمجھن خاطر کھن خاطر ام کر امس یعنی ام کر امس تھوڑا دور ہس کرنس دور کڑن یا لوینس سفور واپس ون سے تم دو کیا خرخص امیز اور نسرام ہوئن تم دو کیا خرخص یم دون اس بغیر امس چنی جبس کو ہن اثر گچ یعنی قیام تو حالت تھی اس سری تراون پن کھیل ویل سری تھی وفا من رسول اللہ صلی اللہ علیہ وسلم یہ حدیث صحابہ ون با ایدن باقی صحابہ تم ون علی یہ رام ہون ذئب کرے نہیں کرے کتھ تم گئے حیران تم قرنا تے انکار کرے لیکن تم گئے حیران رسول اللہ صلی اللہ علیہ وسلم فرمو فرمو بشو سات پٹ ایمان تھاوان بیش ابو بکر صدیق ات پٹ ایمان تھاوان اور بیش ات پٹ عمر تھاوان ایمان رضی اللہ عنہما وانا راوی نو اسیتن ابو بکر ات مجلس مز اور نو اس عمر رضی اللہ عنہما تم چھن مجلس مز تیمر متعلق چھ گاوی دیوا پان رسول اللہ صلی اللہ علیہ وسلم نا مت چھ ات پٹ ایمان اور ابو بکر تو عمر رضی اللہ عنہما تیمن تو چھ ات کت پٹ ایمان وی کو فضیلت چھ تیہن یعنی مطلب کیا چھ امیک چاہے بہ کہ تہ فرماو تیم انن ضروری تیم کرن تصدیق کیا اس متعلق ہاکن فرماون رسول اللہ صلی اللہ علیہ وسلم کی یہ می فرمو یم شخص اس چھ ات پٹ ایمان اشنا پن پن ٹٹولن کیا اچھا پزی پٹ یعنی اچھا پزی پٹ پرمت لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اس ریشو دیم اس کیا کرو محبت رسول اللہ صلی اللہ علیہ وسلم سے کیا جیم جمادات ایسا آسان یم ظاہرن نون لیمنگ چھ آسان بے جان چھ آسان تم تی اس محبت کرا رسول اللہ صلی اللہ علیہ وسلم سے اور تریم اس کیا کرو محبت رسول اللہ صلی اللہ علیہ وسلم سے سگو کی لانه کان صلی اللہ علیہ وسلم یحبنا حبا شدیدا کیا از کی نبی صلی اللہ علیہ وسلم اس اسد وری زیادہ محبت اسد امتی ان سے اس نبی صلی اللہ علیہ وسلم کیا وری زیادہ محبت اس دی مونتا میں بدل اس کرو محبت رسول اللہ صلی اللہ علیہ وسلم سے اس متعلق شیخ حدیث آمد صحیح مسلم اسمز وانا عبد الله بن عمر بن العاص رضی اللہ عنہ وانا اکسا تصبر رسول اللہ صلی اللہ علیہ وسلم یہ آیت ابراہیم علیہ الصلوۃ والسلام اس متعلق ابراہیم علیہ الصلوۃ والسلام شدن فرماون رب انہن اضللن کثیرا من الناس اے معنی رب یمو بتو سنی واریہ لوک گمراہ کرت فمن تبعنی فانه منی بے شک یس میان اتباع کر سوی شمیون یہ پر کی آیت اور بے پر کی آیت عیسی علیہ الصلوۃ والسلام ہم ساتھ فرمائے قیام تو دو عیسی علیہ الصلوۃ والسلام فرمائے ان تعذبهم فانهم عبادك اے اللہ اگر سیمن عذاب کرہ یلز اللہ تعالی کرے کھڑا اے عیسی علیہ الصلوۃ والسلام چے ونتی ون مکری عبادت پتہ بین عیسی علیہ الصلوۃ والسلام اے اللہ اگر سیمن عذاب کرہ کم شی چی وین بند و ان تغفر لهم اگر وہ مغفرت کرہ کرہ فانک انت العزیز الحکیم تو چوک زبردست قوت ول اور زبردست حکمت ول ربن عیسی علیہ الصلوۃ والسلام نو غفور الرحیم عیسی علیہ الصلوۃ والسلام نو زبردست طاقت ول یعنی عیسی علیہ الصلوۃ والسلام زنو سی من پر شرارت تھا وان تے ون یہ موشے میسج یہ معاملہ کرمت رب اس یہ من سی خوش گسے کرنا کوئی تھی رسول اللہ صلی اللہ علیہ وسلم یہ آیت پائرے فرفع یدیہ ونا رسول اللہ صلی اللہ علیہ وسلم تل دشت مبارک تھود اچنا ونا کہ ابراہیم علیہ الصلوۃ والسلام کیا ون پنس امت اس متعلق عیسی علیہ الصلوۃ والسلام کیا ون پنس امت اس متعلق ونا رسول اللہ صلی اللہ علیہ وسلم تل دشت مبارک تھود ون اللہم امتی امتی اے اللہ مین امتی مین امتی وبکا وانا رسول الله صلى الله عليه وسلم ود فقال الله عز وجل وانا الله تعالى فرمو يا جبريل اذهب الى محمد نيرسا غاسا محمد صلى الله عليه وسلم نش وربك اعلم حالكي چون رب شو زانان فسله ما يبكيك تمن پرست تو اي کوس چيز شو وادنا تو کیسے وادان فاتاه جبريل عليه السلام وانا جبريل عليه الصلاه والسلام آو فساله تم کر سوال حالكي رب سر سوري پتا رسول اللہ صلی اللہ علیہ وسلم جس خبر اور اللہ بات تھی جبریل علیہ الصلوۃ والسلام واپس خود اللہ تعالی فرمو یا جبریل اذهب الى محمد اے جبریل گس واپس محمد صلی اللہ علیہ وسلم نش فقل فرماؤس
انا سنرزيك في امتك ان قريب کر وہ خوش تو پنس امت اس متعلق رز کہیں چن پرواہ تو اس امت اس متعلق اس لیے کو ودان اسانی خطر محمد رسول اللہ صلی اللہ علیہ وسلم وہ اس کیسے کرو محبت رسول اللہ صلی اللہ علیہ وسلم سے کیا جی تم اس اسید وار یہ زیادہ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم یہ صحیح مسلم اس مز روایت 376 نمبر حدیث بیش یعنی اتن کیا ون اس حض کرو تو تہندس امت کس بار اس مز رز امت کمس امتی کمس ونو یس یعنی ام کلمہ پور لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم لیکن پت کر نے ام تم چیز یمو سی امی اسلام مز نبر دراو یعنی یہ اشور کرام دعوا کہ بس امتی رسول اللہ صلی اللہ علیہ وسلم ہند لیکن پتہ سے اللہ تعالیٰ بغیر واقعہ منگان یا اس ونان یا شیخ سید عبد القادر شیئا للہ رحمۃ اللہ علیہ شیخ عبد القادر جیلانی رحمۃ اللہ علیہ اللہ تعالیٰ سند بزرگ تم اللہ تعالیٰ سند ولی اس تمہن سب بغض تھے تمہس سب اللہ تعالیٰ اعلان جنگ کران لیکن منگن کمس اللہ تعالیٰ عبد القادر جیلانی رحمۃ اللہ علیہ تمو تر پن وفات وز پنس نچوس نصیحت اگر بوٹک فت تہ آسی منگن سب کمس منگز مے فرموس کمس منگز اللہ تعالیٰ اس لیے غرض کہ یعنی سہ گھس پزی پہ امتی آسن رسول اللہ صلی اللہ علیہ وسلم گو تیش ییتن براد اچھا وچھ ون تھی بیاکھ حدیث عائشہ رضی اللہ عنہ ونان اکہ دہ ہسا اس بہ رسول اللہ صلی اللہ علیہ وسلم نش بہت مے وچھ تم بڑ خوش مے ون یا رسول اللہ صلی اللہ علیہ وسلم تلز مے خاطر کرتو دعا مے خاطر کرتو ونان رسول اللہ صلی اللہ علیہ وسلم کر دعا فرموک اللہم اغفر لعائشہ اے اللہ عائشہ رضی اللہ عنہ کیا کر مغفرت اگر تم مولی صاحبس ونو اتس کر دعا خیر مولوی صٲبن مونٛگ دعا ربا أمِس کر مغفرت تۄہہِ کھسیو أنٛدرٕ کِنۍ شرارت ؤنِو کہِ مےٚ کَم گۄناہ ٲسۍ کٔرمٕتۍ تہٕ مولوی صٲب چھِ میٛانہِ خٲطرٕ کیٛاہ منٛگان مغفرت یعنی مغفرتُک دعا أسۍ چھِنا گۄناہو سۭتۍ ؤلِتھ گوٚو فرمو رسول اللہ صلی اللہ علیہ وسلم کوٚر دعا اے اللہ عائشہ حظ کر کیٛاہ مغفرت ما تقدم من ذنبها وما تأخر ما أسرت وما أعلنت یہِ کیٛاہ سا أمِس برونٛٹھ گٔے گۄناہ یا یہِ کیٛاہ سا گژھنَس تِمن کرو سٲرسٕے معاف یہِ کیٛاہ سا أمۍ ننہِ وار کٔرۍ یا ژوٗرِ کٔرِنۍ تِمن سارنٕے گۄناہن کوٚرُس معاف تِمن سارنٕے خطہن کوٚرُس معاف وَنان عائشہ رضی اللہ عنہا وَنان مےٚ آو اَسُن اَتھ پٮ۪ٹھ بہٕ گٔیَس خۄش اَتھ دُہَس پٮ۪ٹھ وَنان حتیٰ کہِ مےٚ پیوٚو کیٛاہ کَلہٕ پیوٚو مےٚ یِتھ پٲٹھۍ یعنی اَسان اَسان چھُنہ پَتہٕ کَلہٕ والان بۄن کُن پَنُن کَلہٕ وول مےٚ یِتھ پٲٹھۍ پنٛنِس کھۄنہِ منٛز وَنان اَمہِ پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم آیا سُرُک دُعا آیہِ ژےٚ گوٚو میون دُعا خۄش قالت وما لیلا یسرنی دُعاؤک مےٚ کیٛازِ گژھِ ہا نہٕ تُہُنٛد دُعا خۄش مےٚ حظ گوٚو یہِ خۄش یہِ دُعا تۄہہِ کوٗتاہ بہتریٖن دُعا کوٚروٗ میٛانہِ خٲطرٕ فقال صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرموس واللہ انها لدعاء لامتی فی کل صلاۃ فرموس اللہ تعالیٰ سُنٛد قسم ہر نمازِ منٛز چھُس بہٕ پنٛنِس اُمتَس خٲطرٕ یِہوٚے دُعا منٛگان کُس دُعا ربا میٲنِس اُمتَس کَر کیٛاہ پٔتمٮ۪ن بُٹھٮ۪ن خطہَن معاف اور یہِ کیٛاہ سا تِمو ننہِ وار کوٚر یہِ کیٛاہ سا ژوٗرِ کوٚر گوٚو رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ہر نمازِ منٛز سانہِ خٲطرٕ دُعا کَران تِم اُمتی تہِ یِم تَمہِ ساتہٕ ٲسۍ یا یِم گُزریمٕتۍ ٲسۍ اور تِم اُمتی یِم یِنہٕ وٲلۍ ٲسۍ گوٚو یوٗتاہ محبت ٲسۍ اَسہِ سۭتۍ کَران رسول اللہ صلی اللہ علیہ وسلم تَمہِ موٗجوٗب کَرو أسۍ نبی صلی اللہ علیہ وسلم سۭتۍ محبت یہِ گژھِ یِمو اوس ترٛیِم چیٖز أسۍ کیٛازِ کَرو محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیٛازِ تِم ٲسۍ اَسہِ سۭتۍ کیٛاہ شریٖر اِنتِہٲیی زیادٕ محبت کَران تَمہِ محبتُک بدل دِمو أسۍ تۄہہِ تھوڑا بہت أسۍ کَتہِ واتو تَتھ محبتَس لیکِن کوٗشِش کَرو أسۍ کَرو یورٕ محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ ژوٗرِم چیٖز أسۍ کیٛازِ کَرو محبت رسول اللہ صلی اللہ علیہ وسلم سُہ گوٚو حتیٰ لا نکوٗن فُساقن أسۍ گٔژھۍ نہٕ فاسِق بَنٕنۍ اگر کٲنٛسہِ وَنان یعنی کانٛہہ چھا پَسنٛد کَران اَسہِ منٛز أسۍ گٔژھۍ فاسِق آسٕنۍ نافرمان آسٕنۍ وۄنۍ چھِ کَران پَسنٛد اَسہِ بَنٲیِن اللہ تعالیٰ پَنٕنۍ اِطاعت کَرَن وٲلۍ گوٚو اللہ تعالیٰ فرماوان چھُ سورہ توبہَس منٛز کُل اِنکانا آبا اُکُم فرمٲیوُکھ یا رسول اللہ صلی اللہ علیہ وسلم اگر تُہٕنٛدۍ آبا و اجداد مٲلۍ ماجہِ وَ اَبنا اُکُم تُہٕنٛدۍ اولاد وَ اِخوان اُکُم تُہٕنٛدۍ بٲے بیٚنہِ وَ ازواج اُکُم تُہٕنٛدۍ خانٛدار خانٛدارِنہِ وَ عشیٖرتُکُم تُہٕنٛدۍ رِشتہٕ دار وَ اموالُن اِکطرف تُموہا یِم مال تۄہہِ کَمٲیِو تِم وَ تِجارتُن تخشونا کسادہا تِم تِجارت یِمن ہِنٛدۍ نۄقصانُک تۄہہِ خوف چھُو آسان وَ مساکِنُ تردونہا تِم گرٕ بنٛگلہٕ یِم تۄہہِ کیٛاہ پسندیٖدہ چھُو احب الیکم من اللہ و رسوٗلہ یِم آسنو تۄہہِ زیادٕ ٹٲٹھۍ اللہ تعالیٰ سٕنٛدِ کھۄتہٕ تہٕ بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛدِ کھۄتہٕ صلی اللہ علیہ وسلم وَ جہادٕن فی سبیٖلہ اور رۄبہٕ سٕنٛدِ وَتہِ منٛز جہاد کھۄتہٕ آسنو ٹٲٹھۍ فتح ربسوٗ حتیٰ یأتی اللہ بعمرہ پیٲرِو أتھی یِتھ کالَس رۄبیو پَنُن حُکُم ہٮ۪تھ واللہ لا یہدی القوم الفاسقین اللہ تعالیٰ چھُنہٕ فاسِق قومَس ہدایت کَران گوٚو ییٚمِس یِم ٲٹھ چیٖز آسَن زیادٕ محبوٗب اللہ تعالیٰ سٕنٛدِ کھۄتہٕ رسول اللہ صلی اللہ علیہ وسلم کھۄتہٕ اور جہاد کھۄتہٕ رۄب فرماو یِم چھِ فاسِق اس لیے اگر نہٕ اَسہِ نبی صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ کِہیٖنۍ نہ اوس بہٕ لمِ دلِک اللہ تعالیٰ بَچٲیِن أسۍ تیٚلہِ کَم چھِ أسۍ تیٚلہِ چھِ أسۍ فاسِق اس لیے أسۍ تھاوو اَمہِ موٗجوٗب محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیٛازِ أسۍ چھِنہٕ یَژھان کہِ رۄب گوٚژھ اَسہِ وَنُن کہِ تُہۍ ہَسا چھُو فاسِق
الله تعالى دين استمنش نجات الله تعالى دين اسي بنس پیغمبر اسد محبت کرن توفیق امین یا رب العالمین یزن ورت ڈاکٹر اقبال علامہ اقبال امس ونان چھ چنا سوس اخ استلاس فرتی اوس سو اخ ایت بٹ شعر تو اوس سو اخ لیکن یعنی چھس بار بار ونان ہا اش چھ مگر یوایان اش کرا غلو یاد کرو اس تیوتا محبت کنس اش امس خلاف پتہ اسن بوزن نہ کرو تیزا نفرت کنس اش ن پتہ سن صحیح تی اسن بوزن اوتی گوسن گسن کی اگر تھی تمہ سو نا شعری تمہ مختلف کتاب ہاں بانگ درا استن ارمغان حجاز استن بال جبریل استن یا باقی یا زبور اجم استن اسرار خودی استن رموز بے خودی استن تم کتاب لگو پرنے لچھن تم واریاہ کتاب انسانس مہ مثال کے طور پر اگر بہ پن کت کر نا بہس مانتو ٹینتھس الیونتھس تین اس کیا مطلب تیوتہ نا کی بدعاتن وداعتن مز کی لیکن مانتو حنفی مسلک ست اس تعلق تھوان اور بیس تر مز تم وسیل یا باقی باقی چیز پتہ آس بہ کھن پتہ کور اللہ تعالیٰ ہدایت لیکن کہاں مہ اگر مے کہاں ون مے متعلق ون زن کہاں ہے یہ ہسا گوڑ الیونتھس تین گمرہی مز فار ایگزامپل مے یہ حقیقت یہ حقیقت کن کہین چھنا حقیقت مے مہ گوس اتھ پیٹھ شرارت کھسن ہے کہ امس کیاز ووک گمراہ غرض چھ کہ تتھے پیٹھ ڈاکٹر اقبال چھ ام سند کلام تہ کیا ابتدائی دورس مز سہ بالکل یعنی باطل پتہ اقبال صبن کیا تمہ پتہ ان ولس کلامس مز تک پانے رد کورمت آو سمجھ ام کلام آنا پورمت سوری تمس تر پانے فکر چھنا انسانس نا آرا تبدیل پوتس گسان گو تمہ اعتبار اتھے پیٹھ کی لیکچرس تمہن مجھ کی چیز اور یور یمو نش پتہ یمو پتہ علما یعنی علما تمہن پوتس رد کورمت تمہن چیزن کہ ہسا چھ صحیح کہین تہ مے کیاز ہوتے ناو تمہ چھ اخ شعر ووت ونان یہ مال دولت دنیا یہ رشتہ و پیوند بتانے وہم گما لا الہ الا اللہ ونان چھ یہ مال دولت دنیا یہ مال دنیا ہوک دولت یہ رشتہ و پیوند اور یم رشتہ داری اس امس آسان چھ بتانے وہم گما یم چھ کیا وہم گما ہک بت صرف چھ کیا لا الہ الا اللہ یم اٹھ چیز چھ نا یتھ آیت مز یم چھ یمن اتھ دون شعرن مز یم جمع یہ مال دولت دنیا تس مز گو ہم سوری کس کس تتھ مز گو مال تہ تتھ مز گو تجارت تہ تتھ مز گو گاڑی بنگلہ تہ یہ رشتہ و پیوند تتھ مز گئی کم مل ماجی شر بیٚنہِ بٲے خاندارنہِ رشتہ دار تہ مانہِ سٲری تٔتھۍ مز ونان بُتانے وہم گما لا الہ الا اللہ یعنی چھُنہ کُنہِ ساتہٕ انما من الشعر لحکمہ شعرن مز چھُ کُنہِ ساتہٕ کیاہ آسان حکمت تہِ آو سمجھ گوٚو تمہِ لحاظ یُتھُے أسۍ شعر کانٛہہ کوٹ کرو أسۍ چھِ ونان ییٚمہِ سُنٛد اسہِ یہِ شعر اوٚن یہِ چھُ سورُے 100% ٹھیٖک نہ تہِ چھُنہٕ آسان صحیح گوٚو تمہِ موٗجوٗب چھُس بہٕ ہمیشہٕ ییٚلہِ تہِ بہٕ ڈاکٹر اقبال صٲبُن کانٛہہ شعر ونہٕ مےٚ چھُ پیٚوان کیاہ کرُن سۭتۍ اتھ تفصیٖل پیٚوان کرُن کیازِ خیال چھُنہ تھاوُن اتھ دیٖن النصیٖحا دیٖن کیاہ چھُ خٲر خٲہی کیازِ میانہِ کُنہِ کلام سۭتۍ گٔژھِو تُہۍ پتہٕ تٔمسٕے کُن مایل تہٕ پتہٕ رٔٹِو تُہۍ تِم شعر تہِ یِم نہٕ صحیح چھِ سُہ کٔمِس کھسہِ سورُے اس لیے اتھ یُتھُے شاٹ کلِپ کانٛہہ بناوِ سُہ گژھِ اتھ سٲرسٕے ہٕنٛدۍ بناوُن سُہ بنایہِ اتھ شعرسٕے یوت تہٕ گژھِ پتہٕ تمہِ سۭتۍ مسلہٕ وۄنۍ غرض کیاہ چھُ أسۍ کیازِ کرو محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیازِ أسۍ گٔژھۍ نہٕ فُساخ بنُن کینٛہہ کیازِ رۄبن فرمو یِمن نہٕ محبت آسہِ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ تِم چھِ فاسق تِم کیاہ چھِ رۄبن فرمو تِمن یِم ہسا چھِ فاسق پوٗنٛژِم أسۍ کیازِ کرو محبت رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیازِ کمال المان فی محبتِہ ایمانُک کمال چھُ کتھ منٛز اگر اسہِ کامل ایمان آسہِ پنُن تھاوُن تیٚلہِ کیاہ گژھِ آسُن محبت اسہِ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ کیازِ رۄبن رسول اللہ صلی اللہ علیہ وسلم فرمو لا یؤمن احدکم تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کامل مومنٕے کانٛہہ حتی اکون احب الیہ من والدہ و ولدہ و الناس اجمعین ییٖتِس کالس نہٕ بہٕ تٔمِس بہٕ ٹوٹھ آسہِ تٔمۍ سٕنٛدیو والدینو کھۄتہٕ تہِ تٔمۍ سٕنٛدیو اولادو کھۄتہٕ اور تمام لُکو کھۄتہٕ نتہٕ نسا چھُنہٕ سُہ کامل مومن مگر اسہِ ایمان پنُن مُکمل بناوُن چھُ تیٚلہِ تہِ گژھِ اسہِ محبت آسُن رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ اسہِ تہِ بوٗز نہ یہِ حدیٖث اسہِ بوٗز اکہِ کنہ اور اسہِ بوزان تہِ أڑہن کیاہ گٔمٕژ مٔشِد لیکِن صحابہ ٲسۍ یہِ سیٖریسلی نِوان صحیح بُخٲریس منٛز چھِ رِوایت کہِ اکہِ ساتہٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم پران پکان اور تِم ٲسۍ عمر رضی اللہ عنہس اتھس تھپھ کٔرِتھ پننہِ دستہِ مُبارکہٕ سۭتۍ اتھس منٛز اتھ تھٲوِتھ دستہِ مُبارک تھٲوِتھ عمر رضی اللہ عنہن ووٚن یورے کتھ کتھ آسان کران تٔمۍ ووٚن یا رسول اللہ صلی اللہ علیہ وسلم لأنت احب الی من کل شیء تُہۍ حظ چھُو مےٚ ہر چیٖز کھۄتہٕ زیادٕ محبوٗب ساروی کھۄتہٕ زیادٕ ٹٲٹھۍ حظ چھُوم تُہی الا من نفسی سِوایے نہٕ پننہِ نفسہٕ کھۄتہٕ پننہِ پانہٕ کھۄتہٕ نہٕ حظ چھُوم نہٕ ٹٲٹھۍ مطلب کیاہ چھُ امیُک اگر کانٛہہ مُصیٖبت چھِ ییٚتٮ۪ن مےٚ پننِس نفسس خطرٕ آسہِ تتٮ۪ن دِمہٕ بہٕ کتھ ترجیح پننسٕے نفسس یِہوے چھُنہ مطلب فقال النبی صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم فرموس لا نہ والذی نفسی بیدیہ حتی اکون احب الیک من نفسی تٔمۍ سُنٛد قسم أمۍ سٕنٛدِس دستہِ مُبارکس سُنٛد میون جان چھُ تیٖتِس کالس چھُکھ نہٕ مومن پوٗرٕ ییٖتِس کالس نہٕ کیاہ آسے پننہِ نفسہٕ کھۄتہٕ تہِ آسے بٕے ٹوٹھ عمر رضی اللہ عنہ کوٚر غورو فِکر پننہِ جایہِ أمۍ سونٛچ سمجھ أنٛدرٕ کِنۍ پتہٕ ونُن فإنه الآن
والله لأنت أحب إلي من نفسي وين حظ چھو تو میں کیا پنے نفس کو تے زیادہ تو یم اس نے الفاظ یوت کی ام کو غور فکر کی میں کیا ہوا نوں چھو یہ چھ کلام کر عمر رضی اللہ عنہ تم سوت یم اس وحی چھ گسان نازل اگر عمر رضی اللہ عنہ غلط وے نہ کان کات فورن گش وحی نازل یوز چھ ونان زیب سیت یوت یونس نی دل سیت ونان کی ہند گوش دی پت فرمو رسول اللہ صلی اللہ علیہ وسلم الان یا عمر وین اے عمر وین گوش ایمان مکمل اوا سمجھ گو یہ ہو ایتن ابن حجر کران ذکر ونا بعض علماء ہس ذکر کران ونا اس لا تصدق فی حبی حتى تؤثر رضای علی ہوا یعنی رسول اللہ صلی اللہ علیہ وسلم فرمو مستیت کلاس چکوین اس مینس محبت مینس میون میون محبت میانی محبت کو دعوا کر رسمس چکوین پزور ایتس کلاس نس میانی رضا مندی پن نفسنی خواہشات پر ترجیح دک و ان کان فیہ الہلاک اگر می رج کرن خاطر چ ہلاک ہلاک تہ اسی گسو یہ ہو ایتن مراد یمو من کی مشن پن نفس خود چھو من ٹوٹ کنا پن نفس خود تے گوس اسن ٹوٹ اس محمد رسول اللہ صلی اللہ علیہ وسلم گو اس کیج کرو محبت رسول اللہ صلی اللہ علیہ وسلم سے کیا ہے کہ ام سے چھو سون ایمان مکمل گسان اگر کان شخص وین مناسا چھو نی تے من سے محبت نعوذ باللہ من ذلک شخص کیش شو کافر ایشو کافر ای شخص اور اگر کہ وین چھو محبت لیکن پن نفس خود نہ کہ ہندی کیش ام چھو ایمان کمزور ام چھو ایمان مکمل اوا سمج رب دین عیسی نبی صلی اللہ علیہ وسلم سے محبت کرنا توفی وچو اخ حدیث چھ میں اس کر اخ نفر فون اللہ تعالی کرن اشارن ہدایت تم استگرن ہدایت حدیث مس فرما رسول اللہ صلی اللہ علیہ وسلم یہ مس اخری کلام عیسی دنیا مز لا الہ الا اللہ یا سگ جنت اس مس داخل یہ فرما رسول اللہ صلی اللہ علیہ وسلم وہ تی میتی کوری حدیث بیان میت ون نہیں سی ہن تے ماشو لکھت محمد رسول اللہ چن ایتن لکھت کہ صلی اللہ علیہ وسلم اچ لکھت اخری اکرس متعلق چھ کات کرن خاص طور پر مسلمان اس مدری کی زندگی میں تو اس مانان اللہ تعالی سے تو محمد صلی اللہ علیہ وسلم تھی لیکن پتہ ورنہ کہ آخری دنیا مز نیران نیران اگر امس کیا خود لا الہ الا اللہ مشنا ما یہ سہن بنیمس حالانکہ مش پتہ ون مدت مز کہ اگر محمد رسول اللہ تھی پاری صلی اللہ علیہ وسلم ٹھیک شو لیکن اگر اسا امس لا الہ الا اللہ خود دپن گس کی گس انشاءاللہ امس مز چھ رسل چھ یعنی امس خاطر خوش خبری سوس میں کرا فون ہے تل چھ تل چھ تی کرا محمد صلی اللہ علیہ وسلم انکار انکار کس کر تم سو کافر شخص اس انکار کر رسول اللہ صلی اللہ علیہ وسلم اتنا حدیث مجھے یہ الفاظ ہے نا یہ غلط وہ حدیث تک مز ما ہے تہ اس ضروری ون محمد رسول اللہ تھی پارن صلی اللہ علیہ وسلم ویسے یہ حدیث مجھ پھر رسول اللہ صلی اللہ علیہ وسلم یہ ہن بہ کت کن کرا ات ایڈ پنہ طرف گو کن سات کنفیوژن گانا کن سات اس متعلق کنفیوژن آسان شاید چھ محبت رسول اللہ صلی اللہ علیہ وسلم سی کھین ٹھیک اس کرو تمہ خطر دعا رب سن لعنت اسن تمس پہ امس محبت آس رسول اللہ صلی اللہ علیہ وسلم سیت کرو آمین آمین اللہ تعالیٰ دین اس من سیت محبت کرنا تو رب سن لعنت اسن تمن پہ امس اولیاء ہن سیت محبت آس کہین اللہ تعالیٰ دین اس اولیاء ہن سیت محبت کرنا تو فی اسے کنس اس کنفیوژن یا کان چیز سو چھ تمس پرابلم نہ چھن سو دعوت چھ بالکل واضح سان اکید سن کتاب مز یہ چیز لکھت یہ اکید کس اس گس محبت آس رسول اللہ صلی اللہ علیہ وسلم اور شیم اس کیا کرو تمن سیت محبت کیا انہو صلی اللہ علیہ وسلم ولی ولی کل مؤمن اس کرو تم ام موجب محبت تمن سیت صلی اللہ علیہ وسلم کیا تم سے ہر مومن سیت ولی دوست ولی ونان کمس دوست اڑ ونان ولی ہسا گو مددگار ولی ونان مددگار است لیکن یہ مراد دو دوست یت پہ اللہ تعالیٰ فرمان النبی اولا بالمؤمن من انفسهم نبی صلی اللہ علیہ وسلم چھ مومنن پنو نفسو خط زیادہ قریب یعنی نفسو خط زیادہ حق چھ مومنن کم سن رسول اللہ صلی اللہ علیہ وسلم یہ فرمو اللہ تعالی ہن قران اس مز و ازواجہ امہاتہم بیشن اللہ تعالی فرمان کی تیز یم گرواج نہ اس تم چھ مومنن ہز ماج ام تو چھ تم منا امہات المؤمنین گرب چھ فرمان کی نبی ہسا چھ صلی اللہ علیہ وسلم تو پنو نفسو خط زیادہ قریب وہ نبی چھ صلی اللہ علیہ وسلم ساری خود قریب اس لیے امہ موجب تھاو اس محبت رسول اللہ صلی اللہ علیہ وسلم سیت اور ستم تو آخری چیز اس کیا تھا نبی صلی اللہ علیہ وسلم سیت محبت سو گو لکی نذوق حلاوت الایمان تاکہ اس لبو ایمان چ مٹھاس ایمان کو مدریر یتھ میں یہ مٹھاس لفظ ون تب اس تھوڑا آب یوان چھنا یہ آنچار لفظ چھنا ونان اس کیا یوان امس ذہنس مز دماغ واتا میسیج کہ اہن سا آنچار شاید بھی نی کھیون گو غرض چھ تھس ونان مٹھاس حلاوت مدریر اس کیا باسان اس تھوڑا یعنی آب ہو گو تاکہ اس لبو ایمان چ مٹھاس ایمان کو مزہ ایمان آسان کیا مٹھاس ایمان مز پہ اطمینان یوان سکون یوان اگر سو اطمینان تو سکون اس حاصل کرن چھ تم خاطر گس محبت آسن رسول اللہ صلی اللہ علیہ وسلم سیت انس رضی اللہ عنہ کرم بیان
وانا رسول الله صلى الله عليه وسلم فرمو ثلاث من كن فيه وجد حلاوة الإيمان ترے کوالٹی یمس مز آسن سو ہسا لبہ ایمانچ مٹھاس سو لبہ ایمانک مدریر سو کیا ان یکون اللہ و رسول احب الیہ مما سواہما امس گھ اللہ تعالیٰ تو بیم سن پیغمبر صلی اللہ علیہ وسلم ٹوٹ آسن یمو دیو بغیر کھتن ساروی کھت ٹوٹ گھ آسن اللہ تعالیٰ اور محمد رسول اللہ صلی اللہ علیہ وسلم گڈنچ کوالٹی دیم و ان یحب المرء لا یحبہ الا للہ اور یم سات شخص ست محبت کرے یہ گھس امس محبت کرن صرف کم سند خطر اللہ تعالیٰ سند خطر غیر محرم لڑکی سے چھ نفر ونان مے ہسا چھ امس محبت یہ اللہ تعالیٰ سند خطر کران امس کیا ربن ووت کہ غیر محرم سیت مسا تھوت تعلقات امس گھس آسن رب سند خطر کیا اس کی علماء سیت محبت کیا کہ تم نبی صلی اللہ علیہ وسلم ہند وارث تمہن سو اللہ تعالیٰ محبت کران اس کی طلاب علم سیت محبت کیا ان فرشت پن پر بچھان اس تک ان سیت محبت آسن گل اس محبت کرو سہ کم سند خطر کرو اللہ تعالیٰ سند خطر و ان یکرہ ان یعود فی الکفر بعد اذ انقذہ اللہ کما یکرہ ان یقذف فی النار اور یہ اس ناپسند کران کفرس مز بی واپس گسن تت پیٹ ات پیٹ ناپسند کران چھ یہ کت مز لگاونا نارس مز جہنمس مز اگر کنس ونوس لگاو یا دنیا کس کن نارس مز کہ نفر کرے پسند یہ امس اس ناپسند اتھے پیٹ کہ ایمان پتہ گوس نبی کفرس مز گسن ایک انسان کور شرک نش توب یہ آو توحیدس کن ام کور بدعت نش توب یہ آو سنتس کن ام کور حرام کاری نش توب یہ آو کن حیاس کن امس پزن پتہ تم وت بی اختیار کرن امس گھ ناپسند آسن ات پہ امس نارس مز گھن ناپسند فرمو رسول اللہ صلی اللہ علیہ وسلم یمس یم ترے کوالٹی آسن یہ ہسا لبہ کیا ایمانچ مٹھاس ایمانک مدریر کم فرمو یہ کم فرمو رسول اللہ صلی اللہ علیہ وسلم اچھ کن سات درود تہ پہ اچھ پہ صلی اللہ علیہ وسلم اچھ پہ صلی اللہ علیہ وسلم پہ یہ اصل کن سات گھ مے زن گھ بامبر مز لیکن ہمیشہ گھس کوشش کرنے کہ درود کیا گھو پہ اخ محدثین کیا ٹھوٹ اخ درود بنوت ات پہ اجماع یہ بدعت اچھ پہ ات تہ پہ ٹھوٹے لکھو تہ سادی یوت لکھو ابن صلاح لکھان رحمت اللہ ونان یہ سست نفر اس یتھے یہ لکھ محمد صلی اللہ علیہ وسلم لکھن یہ پورے یہ لکھن سادی یوت وہ کتا ٹائم لگے ات نت امس خود رود لیکن اللهم صل على محمد وعلى آل محمد چھ لیکن تیل سوری امس کیا امہ بجائے لیکن صلی اللہ علیہ وسلم یا علیہ الصلاۃ والسلام وہ پڑھا آرام سان یہ دعا کران یل نبی صلی اللہ علیہ وسلم ہند خطر یہ دعا پرو اللہ تعالیٰ اس دہ رحمت سوزان اس ما کرو ات مزہ کنجوسی گو غرض یہ کم فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم گو امس مزہ ترے کوالٹیز آن سہ لبہ ایمانک مدریر اور تمو ترو کوالٹی مز کیا اخ کوالٹی کہ امس آس محبت اللہ تعالیٰ تو بیم سن رسول صلی اللہ علیہ وسلم آسان امس ساروی کھت زیادہ ٹھیک محبت آس ساروی کھت زیادہ وچو ون وی کیا مسلہ اتن ابن القیم فرمان رحمۃ اللہ علیہ ابن القیم زنو نا ناؤ چھ بوزمت ابن القیم اس شیخ الاسلام ابن تیمیہ صاحب سٹوڈنٹ ونا فإن للإيمان حلاوة تش پتہ یہ یتھ یتھ بہ ون تو ایمانس مٹھاس آسان بس تھوری ونان کیا ونان پریکٹکلی اس اللہ تعالیٰ کرن اس ایمان مٹھاس عطا پریکٹکلی چھ اس تیزا مٹھاسا وچمس ونی کیا اس تم کوالٹی پانس مز تھوان یتھے ابن القیم فرمائے رحمت اللہ علیہ یہ پریکٹیکل نفر آو سمجھ تھی کیا ونان ونان فإن للإيمان حلاوة ونان ایمانس مٹھاس آسان اس پہ اگر کھانا ون مٹھائے کھول کت آسان مدر آسان یا اتھے پہ باقی اس کھیو اور کستان چلی لیمن فار ایگزامپل کھیو اس اور لیز مے ون مے دیو لیز اکھ چھنا مے چھنا پتہ اس کت مزہ آسان توے ونان دیم لٹ تہ دیو سا مے یہ ابن القیم ونان کت متعلق ونان ایمانس مزہ آسان من لم یذقھا فلیرجع یمس نہ یہ مزہ آو ایمانک کہین یمس نہ مٹھاس باسان ایمانس کہین یہ گھن بی واپس یہ کرن رجوع یہ کرن ایمانک نور حاصل یم ذریعہ امس ایمانس مٹھاس گھ حاصل کیا نبی صلی اللہ علیہ وسلم فرمو بیس حدیث مز ذاق طعم الایمان تم ہسا ژہ ایمانک مزہ وہ نبی صلی اللہ علیہ وسلم کیا فرمو ذاق یعنی ژہن یہ او وجدہ یہ لبہ ایمانس مٹھاس ونان شیخ الاسلام ابن تیمیہ اس فرمان رحمۃ اللہ علیہ کیا اس فرمان اذا لم تجد للعمل حلاوة فی قلبك اگر نہ سا کن عمل لبق دلس مز مٹھاس کہین ون شراحا اور ژ لبق دلس مز کشادگی کہین ژے گھی کھا عمل کرنے سی تنگی کھا نیک عمل کرنے سی فتہمہ ات عمل لگے ز تہمت ثت صحیح پہ عمل کرم ات مز کتنا ٹھیک خلل گومت تمہ موجود چھ مٹھاس کیا فإن الرب تعالی شکور کیا رب شکور رب قدردان
یعنی ییم سات اصل پٹ کا عمل کر رب دی امیک جزا یل نی ربن چے میٹھاس ہو نئی زین زکی چے چھ کتن غلطی گسن چشت نی اصل پٹ عمل کرمس اسی اللہ تعالی کرن اسی ایمان اس میٹھاس عطا تش پتہ ابن القیم شوانا رحمت اللہ علیہ ونان چے لیس دنیا ہس مز اس کن سات حالات باسان تنگ حالات باسان تش پتہ ابن تیمیہ صاحب نے وس کی حالات اس خراب تتا اس حملہ کران اور ابن تیمیہ رحمۃ اللہ علیہ پان تہ سزا دن دہ وری تمو جیلسی مز دمت شیخ الاسلام ابن تیمیہ رحمۃ اللہ مختلف مسائل پہ اچھا ونان ابن القیم یل حالات اس تنگ باسان نبر اس شیخ الاسلام صوبس نش بہن خطر ونان اس پانے کیا گسان سکون حاصل اور ابن تیمیہ رحمۃ اللہ علیہ اس فجر نماز پتہ بہان ذکر کرنے خطر کتن تم مانت ازک وقت حساب دہن بجن تم پتہ ونان یہ صبح غذا کیا اگر نا یہ کھمہ تیل نسا روز نا زندہ اور ابن تیمیہ فرما رحمۃ اللہ علیہ ونان دل ہسا اکی گاڑی ہند پہ گاڈ از گاڈ فش تو ات کیا اگر یہ آب ذکر ات خطر آب چھ حیثیت تھوان اگر یہ آب مز نبر کڑون یہ کیا گھس مر نا شیخ العالم رحمۃ اللہ علیہ شیخ نور الدین ولی رحمۃ اللہ تمو ترمو نا یہ کیا فرمو دل چی گاڑ تی حکمو تاون ذکر ہند پون دس لسیو توے چھ فرمو کہ دل چھ گاڑ گاڑی ہند پٹ آسان یم تاون ہوچھی ات ذکر ہند آب دے ات یہ روزی تیلے زندہ وہ ذکر گھس اخ انسان زیادہ زیادہ کرن ام سی اکس کیا گسان مٹھاس گسان ایمان حاصل اس کوتا ذکر چھ کران سلام السلام علیکم رحمۃ اللہ السلام علیکم رحمۃ اللہ وتھان تو واری سری نی کی بہن سارے تھی حکم لگان کی امس ونان ٹھیک ون کور ذکر ون بہ وت وت کال کھانس پہ کیا کران وت وت ذکر کی پہ مختلف مشغولیتن ست لگان پہ امس حساب روزان گوشت اس کی کرو نبی صلی اللہ علیہ وسلم ست محبت تاکہ اس لبو ایمان مٹھاس تاکہ اس لبو ایمان گو کس چیز کر میں ذکر ست چیز یعنی یہ موجود اس امہ علاوہ تھی یعنی ست چیز تم یہ ات ریزن کہ اس کی کرو رسول اللہ صلی اللہ علیہ وسلم سے محبت ون تو گڈ چیز کیا اس ون گڈ چیز کی یمس سی محبت آس اکس شخص سی پگہ تم سی ستن اچھان کہ اس گھس پگہ یہ جمع کر رسول اللہ صلی اللہ علیہ وسلم سیم دم گو نان لونگ تھنگس بے جان چیز تم تس محبت کران رسول اللہ صلی اللہ علیہ وسلم سی تابال سے جاندار اس کوتاہ محبت کرو اس ما گھس بے جان چیزوں کھت بتر گھن تریم کیاز کہ نبی صلی اللہ علیہ وسلم اس سی شدید محبت کران انتہائی زیادہ محبت کران تھوڑا بہت تمو یور تدل صلی اللہ علیہ وسلم ثورم حتی لا نکون فساقن اس گھس فاسق بن کی ربن فرمو یمس نسا محبت آسو رسول اللہ صلی اللہ علیہ وسلم سیت ربن گزر تم کمو مز فاسقو اندر گو اس یسان فاسق بن کہین پنچم ایمان کمال کت مز ایمان گھس تیل سون کامل اس محبت آس رسول اللہ صلی اللہ علیہ وسلم سیت شیم نبی صلی اللہ علیہ وسلم ہر مومنس تم سند نفس خود زیادہ قریب اور زیادہ حق چس رسول اللہ صلی اللہ علیہ وسلم ہند اور ستم تاکہ اس لبو ایمان مٹھاس تاکہ اس لبو ایمان مٹھاس تھکو ما تھی ون وچھو بس ما کرو اخ چیز ذکر ہاں پتہ باقی وچھو پتہ تھی مے بیٚیہِ تھٲیِو ییٚتہِ پروگرام انشاء اللہ وچھ اسہِ اکھ چیز سُہ گوٚو علاماتو محبت نبی صلی اللہ علیہ وسلم یعنی اتھ کرو أسۍ مختصرن ذکر زیادٕ یعنی بہٕ چھُس نہٕ زیادٕ ٹایمس پتہٕ رٹان کینٛہہ پتہٕ چھُ تھکان انسان نبی صلی اللہ علیہ وسلم سۭتۍ اگر اسہِ محبت چھُ أسۍ چھِ ونان کہِ اہن سا اسہِ ہسا چھُ تِمن سۭتۍ محبت اور گژھِ تہِ آسُن تتھ کیاہ علامات چھِ کینٛہہ نِشٲنی چھِنہ آسان چھِ آسان کینٛہہ علامات ویتر کرو کینٛہن علاماتن ہُنٛد ذکر گۄڈنِچ علامت چھِ یعنی سُہ گوٚو اتباعہ والاخذ بسنته نبی صلی اللہ علیہ وسلم ہنٛز اتباع کرن اور تِہُنٛد سنت رٹُن مضبوٗطی سان ہر کانٛہہ سنت چاہے یعنی کٲشِر چھِ ونان سنتن ہسا چھِ زٕ قٕسم آسان کٲشِر حظ ونان کیاہ کیاہ دَنہِ سنت تہٕ بیٚیہِ کَنہِ سنت تۄہہِ چھُ بوٗزمُت یہِ دَنہِ سنت گوٚو مطلب دٔنۍ چھِنہ آسان سالس منٛز مطلب یُس نرم نرم آسہِ بیٛاکھ کیاہ گوٚو کَنہِ سنت یُس مطلب تھوڑا سختی أمِس گژھِ چھُنہ مِثال کے طور پر کینٛہہ سنت چھِ مطلب آسان کُنہِ یعنی یہِ چھُ ہر کٲنٛسہِ اِنسانَس خٲطرٕ پنٛنہِ پنٛنہِ اعتبار کٲنٛسہِ باسہِ گۄڈو ہیوٚر یَزار تھاوُن یہِ باسہِ نہٕ أمِس تیُتھ کانٛہہ مسلہٕ لیکِن ییٚلہِ یہِ ریش ہیٚیہِ تھاوُن أمِس چھِنہ گژھان مُشکِلات خانٛدارٮ۪ن تہِ چھِ وَنان یہِ کیٛاہ کوٚرُتھ ژےٚ آز ژےٚ چھُے سفید وۄنۍ یِوان اَتہِ بوزنہٕ اَوَے سَمجھ یا باقٕے باقٕے شیطان چھِ أمِس کَشان یَپٲرۍ چھُنہ یہِ چھُ وَنان مےٚ حظ چھُ کَشُن وۄتھان
یا باقی مسائل امس پتہ جواب آسان تتہ تھی امس ونان سے نسا یادگوری کاسن تو نت نسا دم جواب یہ کیا بنو امس خطر یہ ون کن سنت سخ آو سمجھ گو ہر کھانا سنت کیا ادخلو فی السلم کافا پور پور گھ اسلام مز آو سمجھ گو غرض یہ ات کیا نشانی امس محبت اس محبت رسول اللہ صلی اللہ علیہ وسلم سیت کہ اِسو اتباع تہذ کر تہد سنت رٹو مضبوطی سان یل تہ کھانا لگہ پتہ کہ یہ سنت رسول اللہ صلی اللہ علیہ وسلم کرو تمہ اتباع کرو تمہ یمک حکم دیت رسول اللہ صلی اللہ علیہ وسلم سہ کرو یم نش تہ منع کر رسول اللہ صلی اللہ علیہ وسلم.